پَکناو ہوٚتَتھ تام گژھِ اَسہِ وارٕ، أمِس چھِ کوٚٹھۍ ووٚٹھۍ نَٹیمٕتۍ بِچارَس۔ اَہَن، پَکنٲوِو۔ تَتہِ درٛامُت بِچار دۄد۔ مےٚ چھُ باسان، یہِ پَزِ اَسہِ نَکھسٕے تُلُن، کیٛازِکہِ أمِس پیٚیہِ کوٚٹھٮ۪ن ہُنٛد ماز تہِ۔ ژٕ نہ چھُکھ نہٕ ہٮ۪کان کینٛہہ وۄنۍ یی زور پور تہٕ اَڑس بہٕ تُلے اَتھٕ رَژھا اَکھ۔ تُل وارٕ وارٕ۔ تُل۔ گۄڈٕ چھُکھ نہٕ ہٮ۪کان کِہیٖنۍ۔ تُل سیوٚد۔ جِجا ہندا، جِجا ہندا، وارٕ وارٕ نیر، وارٕ وارٕ نیر، وارٕ وارٕ نیر۔ یہِ۔ ہے، جِجا ہندا، کیٛاہ دٔلیٖل؟ گوٚبریا۔ ژٕ وَن تہٕ مےٚ کَتھ اَکھ۔ سُہ کَتہِ چھُے نیٚچوٗ؟ ژٕ کیٛاہ پانَے تُلان گیسہٕ مٔٹ؟ گوٚوُے کیٛاہ ژےٚ؟ ژٕ ہے بُزرگ چھُکھ۔ ہے گوٚبریا، کیٛاہ کَرٕ؟ یہِ چھُم نصیٖبَس۔ سُہ ہا چھُم پرٛاران مول کر وَٹہِ أچھ، بہٕ ژھٕنہٕ ہا یہِ زٔمیٖن کٕنِتھ۔ ہے جِجا احمدا، ژٕ وٕچھ، ژٕ ہے نَژان چھُکھ، ژےٚ گیوٗر چھُ یِوان، بَنی کیٛاہ ژےٚ؟ ژٕ وٕچھ، ژٕ چھُکھ نا تٔمِس نیٚچوِس وَنان، بہٕ کَتہِ ہٮ۪کہٕ أنِتھ؟ تٔمِس چھُنہ احساس وحساس کِہیٖنۍ۔ ہے گوٚبریا، ییٚلہِ سُہ باقیَن بَچَن ہِنٛدۍ پٲٹھۍ آسہِ ہا، مےٚ ما لَگہِ ہا یہِ کھکھٕر؟ مےٚ چھُ پٮ۪وان کھہَس پٮ۪ٹھ تہِ پانَے گژھُن۔ افسوٗس، افسوٗس، افسوٗس۔ زَن چھُ لۄکُٹ بَچہٕ آسان دۄہَس دُکانَس پٮ۪ٹھ گژھان۔ ہتا جِجا احمدا، وٕچھ، بہٕ نہ چھُس نہٕ دِوان مٲلِس گَرِ اَکھ کٲم تہِ کَرنہٕ، بہٕ ہا چھُس سورُے کَران پانَے۔ ہے، وۄنۍ کیٛاہ کَرٕ گوٚبریا؟ یہِ ہا اوسُم تقدیٖرَس یُتھ اولاد، سُہ ہا چھُم کٲم کرنہِ باپتھ تَمہِ نِش ستاوٲنی۔ کَرٕ کیٛاہ؟ اَندا، بہٕ ہسا تُلے۔ ہے نہ حظ، بہٕ حظ تُلہٕ پانَے۔ ہے نہ، بہٕ ہسا تُلے، ژٕ ہسا مےٚ مٲلِس بَچا چھُکھ۔ ہے نہ سا، وَل سا، وَل سا، جِجا احمدا، وَل سا، بہٕ ہسا تُلے۔ ولا حول ولا قوة۔ ژٕ وٕچھ کیٛاہ گوٚو أمِس۔ واے میٛانہِ خۄداے، کوٗتاہ اصل اولاد چھی، کوٗتاہ نیک لڑکہٕ چھی۔ آے خۄداے، أمِس لڑکس چھِ مٲلِس ماجہِ ہٕنٛز قدر۔ ییٚلہِ أمۍ پننِس مٲلِس ماجہِ قدر آسہِ کٔرمٕژ، اتے آو أمِس میون تہِ بوزنہٕ۔ تتہِ وٕچھ تٔمۍ میون لڑکہٕ، تتھ چھُم دَکہٕ دِوان دِوان کڑان گرِ۔ مالیا ہُہ چیٖز چھی نہٕ، مالیا یہِ چیٖز چھی نہٕ۔ صُبحٲے تہِ کوٚڑنَس دَکہٕ دِوان دِوان گرِ۔ واے میٛانہِ خۄداے، أمِس اولادَس ہاو بہر۔ پنٛنِس اولاد سٕنٛدِ کھۄتہٕ چھِ یِہوٚے اَصٕل، ییٚمۍ وٕنۍکٮ۪س ییٚتہِ گیس مٔٹ مےٚ تُج۔ اِنصاف آوُس۔ اچھا خۄدایا، سارنٕے کر اَصلُک ہدایت۔ تِہِنٛدے پاس کر تہٕ میٛٲنِس اولادَس تہِ۔ ژےٚ پانہ بہٕ نیرٕ، وقت تہِ گوٚو واریاہ۔ جِجا احمدا، سُہ ہسا تھٲوۍ مےٚ گرِ ورنڈاہس پٮ۪ٹھ۔ گوٚبریا، خۄدا تھٲینَے یہِ وارٕ۔ آمیٖن، آمیٖن، یِہوٚے دُعا گژھِ کرُن۔ نیر، نیر ہسا، اگر ژےٚ کُنہِ تہِ وِزِ آسہِ نا کینٛہہ آسان اَنُن، ژٕ ٲسۍ زِ مےٚ کران آلو، بہٕ آسے دِوان أنِتھ، ژٕ ٲسۍ زِ نہٕ ٹٮ۪نشن ہٮ۪وان کِہیٖنۍ۔ وَلہ گوٚبریا، کینٛہہ نہ چھُنہٕ پرواے، اَکھتُے چاے دام چَتہ۔ نہ، نہ، تھپھ ما کَرے بہٕ؟ نہ گوٚبریا۔ ہسا نیر، کھس وارٕ وارٕ، نیر، نیر۔ نیر، بہٕ نیرٕ، مےٚ گوٚو ژیر، مےٚ چھے ژوٚٹ نِنۍ گرٕ۔ خبر کوٚت گوٚو یہِ؟ ژیرے گوٚو، صفٲیی تہِ چھِ اَسہِ ییٚتہِ کرنَے۔ ٲدۍ چھُ درٛامُت، گیس مٔٹ وَنہِ یَس اَن۔ اَدٕ وٕنہِ گٔے 3 گٲنٛٹہٕ، وٕنیُک تام چھُنہٕ نوٚنُے۔ یہِ ہٮ۪وان جلدی پَہَن، ژیرے گوٚو، پَتہٕ کر یِیہِ؟ یہِ کیٛاہ آو؟ ہے، مےٚ وَن تہٕ کَتھ اَکھ، یوٗتاہ ٹایم کَتھ لوٚگُے ژےٚ؟ ہے گوٚبریا، تَتہِ آے أسۍ خریٖدار زٕ ترٛےٚ۔ اَکھتُے ہا پیٚیَم آٹوٗ منٛز والٕنۍ۔ قیامت ہا گٔیَم تَتہِ۔ وۄنۍ کَتھ رٔٹِتھ جٔجیٖر؟ مِنتھا تھٲوِتھ گیس مٔٹ أنِتھ۔ وَتھ ییٚتہِ چھِ صفٲیی وٕنہِ ییٚتٮ۪تھ کَرٕنۍ۔ وَتھ، تھاو یہِ جٔجیٖر سایڈَس۔ ہے، مےٚ ہا پھٕٹ زٮ۪و اَمہِ تاپہٕ کرٛایہِ سۭتۍ وَتہِ وَتہِ۔ ہے، وَتھ ہے، مِنتھا تھٲوتھَس گیس مٔٹ، ییٚتٮ۪تھ چھِ سٲرٕے صفٲیی کَرٕنۍ۔ اورٕ زَن آو پوٚژھ کانٛہہ، سُہ کیٛاہ وَنہِ؟ ہے، توتہِ دِتو مےٚ 10 مِنٹَن۔ ہے، وَتھ، وَتھ جلدی پَہَن۔ مۄکلاو یہِ جلدی جلدی صفٲیی کٔرِتھ۔ بہٕ مےٚ ییٚتہِ، پَتہٕ آسی دۄد تہِ اَننُے۔ کَر جلدی صفٲیی۔ واے میٛانہِ خۄداے، کیٛاہ چھُ مےٚ یہِ اولاد کران؟ زَن چھَس بہٕ نۄش یَتھ گَرَس منٛز۔ تَمہِ آیہِ چھِ مےٚ پٮ۪وان بانہٕ چھَلٕنۍ۔ ییٚمِس مٲلِس یہِ آکار بکار۔ وۄنۍ اوسُم تَماہ، اَنٮ۪م نہٕ کانٛہہ چیٖز۔ وۄنۍ ہے دیٖہَم گَرِ بیٚہنَے سیوٚد۔ تی اوسُم سٮ۪ٹھاہ۔ وۄنۍ کیٛاہ کَرٕ پانہٕ؟ یہِ اوسُم قٕسمَتَس۔ مۄکلو ژٕ پھَش دِتھ۔ یہِ گوٚو لوٹہٕ۔ اَن دۄد جلدی جلدی، نیر۔ گوٚبریا، کَرَکھ نا کٲم، وٕنکٮ۪س گژھکھ پانَے۔ بہٕ ہا اوسُس بَتہٕ رَنان۔ ہتا پانے کوٚت گژھِ؟ مغز ما چھی ڈٔلمٕتۍ؟ اَنو دۄد یَپٲرۍ جلدی جلدی۔ نیرٕ۔ اَتہِ ہا چھِ خلق کران کَتھ۔ ہتا ژےٚ کیٛاہ خلقن کرُن؟ نیرٕ۔ اَن دۄد جلدی جلدی۔ ژیر ہا گوٚو۔ میٛانہِ خۄدایہِ، کٔژ کھکھٕر چھِ مےٚ نصیٖب۔ ہے، موتھٕے یی ہا بہتر اوس۔ واے میٛانہِ خۄدایا، کیٛاہ باسان یہِ؟ مےٚ چھُ کَلَے نَژان۔ آے خۄدایا، خۄدایا، مےٚ چھُ یوٗت ہیوٗ باسان۔ ہے، آز ہا چھُ مےٚ اوپنر آسان پانے۔ ہے، نہ، آز ہا چھُ مےٚ اوپنر، آز شاٹ دیُن۔ آز ہا اوسُس بہٕ اوپنر پانے۔ ژٕ زانان یہِ؟ یا نہٕ پَکھ تُلون گرا نِمون یہِ۔ یہِ آسہِ تٔمۍ نیٚچی ترٛوومُت بِچارَن یِتھَے کٔنۍ سرِ راہ۔ یا تُلِو، تُلِو، یہِ چھِ جِجامت، أمِس آسہِ تاپھ سۭتۍ آمُت چکر۔ اَدٕ کیٛاہ۔ ہے، وٕچھ أمِس، ہے، أمۍ بِچارَن اوس ترٛوومُت دۄد، ہے، وٕچھ دۄد تہِ چھِ ییٚتھۍ منٛز، ہے، پَکھ وۄنۍ۔ ہے، پَکھ وۄنۍ، نَکھَس ہے جِجامت، ہے۔ وۄنۍ پَکناو ہوٚتَتھ تام، گژھٮ۪س ورزش، أمِس ہے چھِ کوٚٹھۍ ووٚٹھۍ نَٹیمُت بِچارَس۔ ہے، اَہَن، ہے، پَکنٲیِو۔ یہِ آسہِ درٛامُت بِچار دۄد اَتہِ۔ مےٚ چھُ باسان، یہِ پَزِ اَسہِ نَکھسٕے تُلُن، کیٛازِکہِ أمِس پیٚیہِ کۄٹھٮ۪ن ہُنٛد ماز تہِ ہوٚتَتھ تام ؤسۍ۔ تا تُلُن یا تُلنَے، اَسہِ گوٚو ثواب، اَسہِ چھُ، مےٚ دِژٕس اوترٕ بِچارَس گیس مٔٹۍ۔ ترٛاوٕے نیٚچوٗ نافرمانی۔ اَدٕ کیٛاہ، یہِ چھُ بِچارٕ یہِ چھُ پاگل، یہِ جِجامتُن نیٚچوٗ۔ پٔکِو وۄنۍ۔ آ، یِہوٚے چھُ یِہُنٛد مکان، پٔکِو۔ آ، نہ، نہ، تھاوون ییٚتی وَرَنڈاہَس پٮ۪ٹھ۔ ٹھٔہر، بہٕ کَرَے جِجامتُن نیٚچوٗ۔ افضل۔ ہے افضل صٲب، ہے، جِجامتَس کیٛاہ سا دٔلیٖل گٔے؟ ہے، ژٕ کَتھ سا سوٚمبرووُتھ یَتھ گام؟ ہے، نٮ۪بر نیر سا۔ ہے، کیٛاہ دٔلیٖل چھِ؟ ہے، سۄ چھِنہٕ ژےٚ، أمِس مٲلِس اوسُے چکر آمُت، پانَے اوسُے سوٗزمُت دۄد اَننہِ۔ کیٛاہ دٔلیٖل گٔے ٹوٹھا؟ ہے، یہِ ہسا اوس ییٚتہِ دراز دِتھ سڑکہِ پٮ۪ٹھ، وۄنۍ پیوٚو یہِ ژورو نفرو تُلہِ أمِس۔ ہے، ٹوٹھا۔ کوٚٹھۍ ٲسۍ نہٕ أمِس وۄتھان۔ ٹوٹھا، ٹوٹھا چھُکھ کران یارٕ۔ ژٕ نَے أمِس واتٲنی اوسُکھ نہٕ، دۄد اوسُے اَنُن ژےٚ، گیس مٔٹ ٲسٕے اَنٕنۍ ژےٚ، زٔمیٖن اوسُے کھنُن ژےٚ۔ تَتہِ اوس لگان یِہوٚے بُزرگ۔ ہے، تھوٚد وۄتھا ٹاٹھا۔ ٹوٹھا، ٹوٹھا۔ یہِ زَن گٔیے ژےٚ مٔرِتھ۔ ژٕ کیٛاہ کَرہَکھ پَتہٕ؟ یہِ چھُے ژےٚ احساس أمۍ مٲلۍ کیٛاہ کوٚر چانہِ خٲطرٕ۔ مٲلِس تہٕ ماجہِ ہا گژھِ واتُن۔ یِہِنٛدٮ۪ن کھۄرَن تَل چھُ جنت۔ صحیح۔ اگر نہٕ یہِ أسۍ ہُتٮ۪تھ تُلہون کِہیٖنۍ تھوٚد، مُمکِن چھُ أمِس ما کھٮ۪ہَن ہوٗنۍ تہِ۔ صحیح۔ وۄنۍ چھُ یہِ حوال، وۄنۍ کَروس خدمت پانَے۔ جِجا احمدا، جِجا احمدا، ٹھیٖک چھُکھا؟ ہے، نیٖرِو حظ تُہۍ، شُکریہ، شُکریہ۔ اگر نہٕ وٕنکیٚس تُہۍ ٲسِو تَتہِ نَس۔ وۄنۍ ژٲنۍزیون اَندَر وَندَر، وۄنۍ کٔرِوس خدمت۔ وۄتھ ٹاٹھیا۔ اگر کُنہِ چیٖزٕچ ضروٗرت آسہِ، مےٚ ؤنۍ زِ۔ اَسہِ نہ، ہے، نیٖرِو حظ، نیٖرِو حظ، نیٖرِو حظ آرام سان۔ ٹوٹھا، مےٚ گٔے غلطی، وۄتھٕ۔ مےٚ نہ اوسُے نہٕ ژےٚ یہِ کَرُن، یہِ بہٕ ژےٚ کَران اوسُے۔ وۄتھ تھوٚد، مےٚ گٔے غلطی، وۄتھ۔ وۄتھ اَندَر۔ أزکہِ پٮ۪ٹھ نہ کَرَکھ نہٕ ژٕ کٕہٕنۍ کٲم، بہٕ کَرٕ سٲرٕے کٲم پانَے، وۄتھ۔